حي على الفلاح. نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدًا عبده ورسوله. اللهم صل وسلم وبارك على نبينا محمد وآله وأصحابه وسلم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أعوذ بالله من الشيطان الرجيم. كل نفس ذائقة الموت ثم إلينا ترجعون. وقال رسول الله صلى الله عليه وسلم: أكثروا هازم اللذات، يعني الموت. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربي اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نعوذ بك من علم لا ينفع، ومن قلب لا يخشى، ومن نفس لا تشبع، ومن دعوة لا يستجاب لها. اللهم أحينا مسلمين، اللهم أحينا مسلمين، وتوفنا مسلمين، وتوفنا مؤمنين يا أرحم الراحمين. اللهم فقنا في الدين وعلمنا التأويل. اللهم إنا نسألك رضاك ومغفرتك ورحمتك وعفوك وجنتك يا الله. نسألك نصرك وفضلك وكرمك يا ذا الجلال والإكرام. اللهم يا مقلب القلوب والأبصار، ثبت قلوبنا على دينك، ويا مصرف القلوب والأبصار، صرف قلوبنا على طاعتك. اللهم اغفر ذنوبنا وارحم حالنا واشرح صدورنا وأصلح أعمالنا وأخلص نياتنا وذرياتنا واشف أمراضنا ومرضى المسلمين، واغفر لموتانا وموتى المؤمنين. اللهم اغفر لنا واغفر لوالدينا، ربي ارحمهما كما ربياني صغيرا. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار، وقنا عذاب النار، وقنا عذاب النار. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قائدا، واحفظنا بالإسلام راقدا،
ولا تشمت بنا عدوا حاسدا ولا تشمت بنا عدوا حاسدا اللهم انا نسالك من كل خير خزائنه بيدك ونعوذ بك من كل شر خزائنه بيدك اللهم اشف مرضانا ومرضى المسلمين ومرضى الحاضرين ومرضى الغائبين ومرضى السائلين واغفر لموتانا وموتى المؤمنين يا ذا الجلال والاكرام يا ارحم الراحمين امين يا سميع الدعوات بے شمار حمد و ثنا لا تعداد شکر تہ تعریف یم چھ شوبان اللہ تعالیٰ ہس امس اللہ تعالیٰ ہس ورے نہ کہاں تہ معبود برحق امس اللہ تعالیٰ ہس ورے نہ کہاں تہ مشکل کشا تہ حاجت روا یمس سہ دی تمس نن وول چھ کم اور امس اللہ تعالیٰ نی تمس دن وول چھ کم حدیث مبارک چھ اذا سألت فاسأل الله واذا استعنت فاستعن بالله فرمان محمد رسول اللہ صلی اللہ علیہ وسلم یل سوال اسی کرن یہ کرز اللہ تعالیٰ ہس واذا استعنت فاستعن بالله یل مدد اسی منگن یہ مدد تیش منگن صرف اللہ ذو الجلال والاکرام درود و سلام سن برزات اقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم یم سن رہبر اعظم اور یم اللہ تعالیٰ سوز رحمت کائنات بنائے آج کر بھی انشاءاللہ اکس اہم تے عظیم نقطس پر کتھ یمچ اسہ سارے منکے ضرورت آج کر بھی انشاءاللہ اکس حساس نقطس پر کلام انشاءاللہ یہ خطاب چھو سوالی انداز اس میں اللہ تعالیٰ ذہن اس مزرو یت خطاب ساو ناو اس کیا اشا موت اور قبر یاد شو سوال ہے اور یہ خطاب بوجھت ملتے پانے جواب حقیقت چھ یہ پذر چھ یہ موت تے قبر چھنے سے یاد الا ماشاء اللہ اس ساری ونان مرن چھ اس ساری ونان قبر من چھ گسن مگر حقیقت چھ یہ سن عملی زندگی سون کردار یہ چھ واضح اس چھ ونان اس چھ مرن سن عملی زندگی چھ اس ونان اس چھ مرن زن نہ اس قبر من گسن بڑ روزو حساس ہوئے اللہ تعالیٰ نے فرمو ترین جائن قرآن مجید اس میں کہتے ہیں سری ونیو کلو نفس ذائقت الموت یہ سار نے یاد ہے یہ سار نے یاد ہے مگر سانی کردار سے چھو واضح گسان یہ نے سے یاد ہے الا ماشاءاللہ کلو نفس ذائقت الموت اللہ تعالیٰ فرمان ہر نفس شو موت پیال چون یا رسول اللہ ہر نفس ثم الینا ترجعون اللہ تعالیٰ فرمان پت چھو تہ اسے کن یون اس چھ اورے آمت اور تکن چھ واپس گسن عربی زبان میں چھت ونان رجعون اچھنا توے پران ان للہ و ان الیہ راجعون اس ساری چھ اللہ تعالیٰ سے
سون مالک چھ اللہ تعالی و ان الیہ راجعون تمسی کن چھ گس میں نو ٹاٹھو اس سارنی چھ یاد اس ساری چھ پران کل نفس ذائقۃ الموت مگر یل ژت بہ وچان چھ پنہ زندگی کن اس موت گومت مشرق اس ونکس تتھ کن زندگی گزاران زن چھ مرن اس ونکس تتھ کن زندگی گزاران زن چھ قبر من لہد من گھن اللہ تعالیٰ فرمان کل نفس ذائقۃ الموت یہ آیت مبارک سے ہچناواں یہ آیت مبارک سے دلیل موت چھ اٹل مز تی تمس یہ دنیا تراو دنیا مز تو سہ درو اور اس درو سی واپس کل نفس ذائقۃ الموت اللہ تعالیٰ نے فرمون کہ انسان مرن کہ لوگ مرن اللہ تعالیٰ فرمان کل نفس پرت کا نفس مری پرت کا نفس کم کم اہل دانش رب فرمان کل نفس ذائقۃ الموت یم لب ترو یل حض برہ پکن یہ واض چھ بوز لب ترت یہ حض لبن س اللہ تعالیٰ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم وما جعلنا من قبلک الخلد یا رسول اللہ وما جعلنا من قبلک الخلد تہی برونٹ تھونا اس کان ایت تہی برونٹ روتنا ذہن کان ایت افا امتا اہم الخالدون کیا تو اتریو دنیا یم روزنی ایتی کیا تو اتریو دنیا یم روزنا ایتی یم چھو تہنس موتس پیاران یم چھو تہنس دنیا تراونس پیاران یم روزنا اس پان ایتی افا امتا افا ہم الخالدون حضرت ابو بکر صدیق رضی اللہ عنہ وارضا نماز پڑھت کے تم گھر صحیح بخاری اس مجھ حدیث مبارک نبر کن آلو کر نبر کن دس آلو دن ول آلو کریپ دن ول دس کریپ اے ابو بکر اے صدیق رضی اللہ عنہ یہ سارے کھت بوڑ یار سارے کھت بوڑ دوست چون یار خاص چان چشمن ہم شہجار چان دل و قرار حضرت سرور کائنات صلی اللہ علیہ وسلم ہے تمو ترو یہ دنیا دوران دوران گئی حجری مبارکس من دوران دوران گئی حجری مبارکس من صادری مبارک اس رخے سے بس سن موج فرمان حضرت عائشہ رضی اللہ عنہ فرمان صادری مبارک تجھ تھود اتہ نپ نپ کرون چہرے مبارک اللہ اکبر اللہ اکبر اللہم صلی وسلم علی نبینا محمد جبین مبارکس کرن مون اور زبانی پیٹھ اسم الفاظ صدیق کائناتس رضی اللہ عنہ ارضا بانت ابی و امی یا رسول اللہ بأنت أبي وأمي يا رسول الله ميون مول موج لگنے بلائے اے اللہ تعالیٰ سنے پیغمبر صلی اللہ علیہ وآلہ وسلم ميون مول تک سن سے خدا مین موج تک سن سے خدا لا يجمع اللہ علیک موتتین یہ صدیق سن الفاظ یہ ابو بکر صدیق سن الفاظ لا يجمع اللہ علیک موتتین اللہ تعالیٰ کرن تہی پہ دون موتن جمع یا رسول اللہ یمس موتس یہ نو سہز آو
موت چھنہ دوئی لٹ یوان امہ پتہ نیوک تشریف نیبر حضرت فاروق اعظم رضی اللہ عنہ چھ فرماوان جذباتن منز گمت بے قابو توے گسن جذبات علمس تابع آس اگر نہ جذباتن منز علم آس تم جذبات جہل تم جذبات بنن خرافات جذبات چھ پوز غیرت چھ پوز مگر یم غیرت تہ جذبات کت گسن تابع آس حضرت عمر بن الخطاب رضی اللہ عنہ وارضاہ سٹھا بہادر صحابی فرمان یس ون نبی مکرم درائے دنیا مز صلی اللہ علیہ وسلم تم سن کھور ژٹ بہ تم سن زنگ ژٹ بہ ہے تم ہسا درائے نہ دنیا مز ہے تمو کر نہ خار آباد دنیا ذہب الی ربی کما ذہب موسیٰ الی ربی تم سے گمت پنس ربس نش یت کن موسیٰ علیہ السلام کمن تم ہسا واپس ہے تم گسا نیرن دنیا مز تم ہسا محمد رسول اللہ صلی اللہ علیہ وسلم اے زار گندن والا کیا چانے خطر چھنا عبرت یہ دنیا کم ترو اے شراب چن والا کیا چانے خطر چھنا یہ واز کبھی کفا بھی اس کفا بھی وعظم یہ دنیا اللہ تے رسول اس نے اعلان جنگ کر رہا تو شو جنگ کرے تمہارا اے بے شرمی کرن والا اے بے حیائی ہن بازار گرم کرن والا سہکت نہ بے شرم مرت سہکت نہ بدکار مرت کت کر اللہ تعالیٰ فرمان ولا تموتن الا وانتم مسلمون مرن چھ اٹل مرن چھ اجل رب فرمان ژ مرزن مگر مرضی میون وفادار مگر مرضی میون تابے دار میانو ٹاٹو اے مرنس نش تھون انسان بے خبر کم سات مری بے خبر کر مری بے خبر قتل قتل مری بے علم وما تدری نفس بأی ارض تموت اللہ تعالیٰ فرمان کنس نفس چھن خبر کنس شخص چھن خبر یہ کتن مری کنس چھن خبر کتن مری کم سات مری تکا بڑ بابن مرنس پیاران تکا نانین مرنس پیاران تکا بزرگن مرنس پیاران یت کتیا بڑ باب زندے زور قبرن مز چھز کنا یت کتہ نان زندے کوری ہز کوری قبرن مز یت کتیا بڑ باب زندے نچی سن نچی توبودن مز اے شراب تے رباب اس مز پنن زندگی تباہ کرن والا چشنا کانج چشنا زہ جناز وشمت چشنا زہ لہد وشمت تشینا کا مائی تو سن سران وشمت تشینا کا لہد وشمت تشینا کا قبر کھنن وشمت فرمان محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم اکثرو حازم اللذات یعنی الموت سنن ترمذی کتاب الجنائز اس میں حدیث مبارک صحیح فرموک لذتن سٹن وول لذتن لربار کرن وول لذتن ٹکر ٹکر کرن وول چیز چھ زیادہ کران یاد سہ کچھ یہ لذتن ژٹان یہ لذتن ژٹان یہ لذتن قلم کلاہ کران میانہ ٹاٹھا یہ تھاو یاد یہ بوڑ سبق یہ بوڑ سبق یہ بوڑ واز جنازس مز اس خطبہ دیوان نبی کریم صلی اللہ علیہ وسلم جناز پرن یل جناز آسان تم واز پران ام سات اخ لفظ مبارک فرمان حل علیہ دین یہ داری کس حقوق العبادت اہمیت یہ داری کس یہ لفظ فرمان اگر مسلمان دبان یہ داری کس یا رسول اللہ فرمان نخ والا کان اگر کان دبا کہن ونیا نہ بہ وال نخ فرمان صلو علی صاحبکم پانے پریو جناز
أمك ماني شنو شنو مسلمان مسلمان شو يا مؤمن شو يا مگر عبرت خاطر فرمان اس پانے بلیو جناس تاکہ لکن گس عبرت تاکہ اس کھمو نکن شن حق اے لکو ہن حق کھن والیا اے کوری ہن حق کھن والیا اے بینی ہن حق کھن والیا اے خاندارنی زمین کھن والیا اے خاندارنی جاداد کھن والیا اے لکن جز مالز گسپ کرن والیا کیا چشینا گمت حدیث مبارک کنن صحیح بخاری کتاب المظالم اسمن چھو فرماؤن چھ نبی مکرم رسول اطہر علیہ الصلات والسلام یس انج برابر کن سکھے زمین انج برابر اللہ تعالیٰ ترائیس ست زمین نوی اللہ تعالیٰ ترائیس ست زمین نوی اگر حدیث مبارک اسمن صحیح بخاری اسمن اللہ تعالیٰ برے ستن زمینن یہ کروڑن من اڑن قرض بینکو قرض گرینے نا یہ لچھن من اڑن قرض گرینے نا اے پٹھانا پنس پانس پٹھان سمجھن والیا پنس پانس پہلوان سمجھن والیا اے ہوائی وڑن والیا ایم وڑن سے دہ ککن سے پہاڑ کھنیت زمین کھنیت اے کورن پت پت دورن والیا اے کورن تائی پلو انن والیا اے میانو تمو کوریو میانو تمو ہمشیرو یم پلو چھ لاگان ٹائٹ یم پلو چھ لاگان باریک یم پلو چھ لاگان اوریا یم ٹائٹ پلو چھ لاگان ٹائٹ پیڑ چھ لاگان کیا تھی ہیکو نا ات اوریا پلوس مز مرت یت کرسا مہرنے مہرنے پلون مز مرے یت کرتا مہراز مہراز پلون مز مور میانو ٹاٹھو کل نفس ذائقۃ الموت یہ عربی است مرن یہ اجمی است مرن یہ کبیر است مرن یہ صغیر است مرن یہ کرہن است مرن یہ سفید است مرن یہ امیر است مرن یہ غریب است مرن یہ خانم مال است مرن یہ خانم ما است مرن یہ خریدار است مرن یہ باپر است مرن یہ عالم است موت یہ جاہل است موت یہ کھلاڑی است موت یہ تماش وچھن وال است موت یہ باحیا است موت یہ بے حیا است موت یہ باغ دامن است موت یہ بدکار است موت یہ صغیر است موت یہ کبیر است موت یہ پٹھانن تہ موت یہ کشرن تہ موت یہ انگریز است موت یہ پنجابی است موت امہ ورائے چھا کانہہ سری ون وٹھو سو چھ کران اشارہ وٹھو سو زبان سے دیوان ام ورائے چھا کام یل ام ورائے روز کیا اس یل ام ورائے روز کام تکبر کیا اس غرور کیا اس حسد کیا اس بغض کیا اس ریش کا سن کیا اس رشوت خوری کیا اس سود کیا اس اس نوٹ آف انٹراگیشن سے چھ پران کل نفس ذائقۃ الموت یہ مسلمانی تی دین داری چھا صرف مسجد من تھو یہ وازس تام تھو بس کیا نبر چھنا مسلمانی کیا نبر چھنا اسلام سمجھ چھ جما مسجد من اگر کان زامن کر ایم چھ ساری دول وشان ایم چھ زامن وز تھو از بند از ات چھن کان شک مسجد من اگر کس رنگ ٹون غلط آس ایمس ما دمو حکم کفر یہ غلط رنگ ٹون تھا غلط حس اگر غلط آس میوزک اگر آس یہ رنگ ٹون نبر کن آس یہ میوزک نبر کن آس یہ بے شرم بات نبر کن آس یہ بے شرم ریکارڈ نبر کن آس امس کیاز نا ون امس دہ دہ اگاج گسان فرمان نبی مکرم علیہ الصلاۃ والسلام الارض کلہ کلہا مسجد الارض کلہ مسجد زمین چھ ساری مسجد یہ زمین چھا یہ کیا مسلمانی یہ کیا مسلمانی یہ کیا مسلمانی مسجد من چھ رومال گنڈان دپان بہ ورنن مسجد من رومال گنڈان نبر کن ننگے پکان مسجد من رومال گنڈان نبر کن ننگے پکان مسجد من اگر شراب چن وول امس دورو ساری
مسجد میں شراب چون بے حرمتی شراب چون حرام بہ سمجھان کت حس امس سوری ساری دول وچان اس اللہ کے رسول اعلان جنگ کر سو مسجد مزود کور امس کی وچان اس سرکاری کوچ آس کھان اس زمین آس کھان اس لکن دیوار آس کھان کیا اچھنا زاہد اس مبارک بوزمت لعن اللہ من ذبح لغیر اللہ لعنت کرنس اللہ تعالیٰ سن نبی کریم صلی اللہ علیہ وسلم اس اللہ تعالیٰ ورے کس خطر ذبح کرے زو زنگل کرے سو زنگل کرے پکور کرے بتو کرے لعنت امس واریا مسلمان دبان بہت گھس ایکسکرشن بہت کر غیر اللہ سے امی کر مگر بہت گھس پکنک اس امس سے پکنک گھس تمس تو لعنت لعن اللہ من ذبح لغیر اللہ ولعن اللہ من لعن والدی لعنت کرن اللہ تعالیٰ تمس اس مالس تو ماج کر لعنت ات پہ وات مت آز مے وچ نچو اخ ونان مالس پان بوزن ماج ونا کن مالس ون دپان زنچی کاز تمر اور اللہ تعالیٰ کر رحم مے وچ نچو اخ پان بوزن یہ ماج ونان کھنزرانی ان للہ و ان تو اسان رو رو ودیو یت قومس مز بچ ون ماج کھنزرانی تیت بچہ گھا آباد تیتس بچس ملا سکون تیتس بچس چھ موت یاد تیتس بچس چھ قبر یاد گو اس پنہ ماج ون کھنزرانی یہ پانس ونان پانے بس کنجیر سدی کتھا کنجیر کت آو میانو ٹاٹو اس رسمی تھومت یاد موت قبر لحد جناز اس رسمی تھومت یاد اس آز مقبرن پہ تسان تندا تہ پتہ یہ میتس آسان دفن کران ام سات آسان ٹھٹ کران اس آسان میتس دفن کران ام سات آسان غبت کران اس آسان میتس دفن کران ام سات آسان عزت دستار والا آسان میتس دفن کران ام سات آسان بد زبانی کران یہ گو موت مان میانو عزیزو میانو بزرگو کیا تہ چھنا یہ بوزمت کیا تہ چھنا یہ زہ بوزمت اللہ اکبر باغ یتی باغوان نکنے دکان یتی دکاندار نکنے مکان یتی مکان وول نکنے دولت یتی دولت مول نکنے ڈاکومینٹس یتی ڈگری یتی ڈگری کرن وول نکنے بائک یتی بائک وول نکنے سا کار تے سینٹرو یتی کار وول قبرے من سنس علاقس من ماہ رمضانس من ہٹا کٹا نوجوان درا ماہ رمضان ایک دوہ اس سوتی مشرو اس الا ماشاءاللہ یہ درا بائک کی بیٹھس ہٹا کٹا خوش اوس خرم اوس مستی مز اوس کوچ من درائے غالباً تویرا گئی اکی ٹاس سی اکیسو ٹاسو سی اخ یا زو دوہ لگے مز سوری تریمی دوہ وس لاش امس یہ زندگی یہ یہ آئی زندگی مے سوز اخ طالب علم اخ اکہ دوہ درسگاہ عزیز تہ محبوب طالب علم دوپس ث گزی فلن جائے پرنانے خطر بودوار چھ غالباً ون مے امس بہ دمے چھ پگہ سلیبس برسوار درسگاہ پٹھ آئی واپس اللہ اکبر کوتاہ عظیم موت کوتاہ مبارک موت رب دین سارنے جوان نت موت کتیہ بد نصیب نالل مز مرا ٹاس پٹھ مران ربابس مز مران مزراتن مز مران لڑکی سے سمکھم گومت تت مز مران لڑکی گفٹ ہت گومت گفٹ ہت مران سن سن چین ہت مران سن سن واج لگت مران نبی کریم صلی اللہ علیہ وسلم فرمو یب اس الناس علی من ماتو علی فرموک مرت وت اخ انسان
محشر کس مٲدانس منٛز یتھ پٮ۪ٹھ موٗد، یتھ پٮ۪ٹھ اگر شرٲبۍ موٗد شرٲبی بچہِ، اگر زٲری موٗد زٲری بچہِ، اگر حٲصِد موٗد حٲصِد بچہِ، اللہ اکبر، اگر قرآن پران پران موٗد قاری بچہِ، اگر واز پران موٗد واز پران بچہِ، اگر سجدٕ کران موٗد سجدس منٛز بچہِ. یہِ حظ آو درسگاہ پٮ۪ٹھ واپس سرینگرٕ لاوے پور چھُ بسان حظ، یہِ حظ رمیل گڑھ چھُ بسان لاوے پور نِش کوٚر یہِ حظ أمۍ کراس. بہٕ چھُس نہٕ تۄہہِ ونان پانٛژھ ساس ؤری برونٛہہ واقع، ترٛےٚ ساس ؤری برونٛہہ واقع، بہٕ چھُسو تۄہہِ ونان پننٮ۪ن أچھن ہُنٛد واقع. سبحان اللہ، صالح بچہِ، نیک بچہِ، یِمن نوجوانن یِمن عزیزن ہیوٗ بچہِ کراس چھُ أمِس بچس کرُن. سبحان اللہ، اللہ اکبر. گٲڑۍ آیہِ کراس کران کران آیہِ أمِس ٹاس، ٹاس آو أمۍ سُنٛد کوڑ رلیو غالِبن تارکُٹ شبیٖرِ سۭتۍ، سورِس منٛز دیُکھ یہِ سیٖرس واڈس منٛز مخصوٗص واڈس منٛز اکھ راتھ کٔڑ أمۍ زورٕ زورٕ اللہ تعالیٰ سٕے عزن سۭتۍ جُمعہ دۄہ اِن للہ وَ اِنَّا اِلَيْهِ رَاجِعُونَ. اللہ اکبر، بہٕ اوسُس پانے دِوان أمِس بچس تہٕ مےٚ چھُ یاد پیٚوان، اور بہٕ اوسُس سونٛچان مےٚ سوٗز یہِ درسگاہ، مےٚ سوٗز یہِ پرناونہِ، مےٚ سوٗز یہِ ہیٚچھناونہِ، درسگاہ أتی، بچہِ أتی، سیلبس أتی، اور سوزن وول تہِ أتی. مےٚ تہِ چھُ مرُن حظ، تۄہہِ تہِ چھُ مرُن، مرُن کر چھُ یہِ چھنہٕ خبرٕے. مےٚ چھُ گوٚو بوزان بوزان تہِ مٔرِتھ، پران پران تہِ مٔرِتھ، رۄب کٔر مےٚ عُمرِ برکت، مگر یہِ ما چھِ خبر حظ. ییٚلہِ بہٕ واڈس منٛز ووتُس بہٕ چھُس دَپان یہِ چھا سُے بچہِ یہِ چھُ مےٚ پانَس سوٗز، یہِ وُچھ مےٚ یوٗتاہ گوٚمُت یہِ بچہِ، یہِ چھا سُے بچہِ، مےٚ چھُنہٕ پہچانٕے یِوان یہِ لٔڑکہٕ، یہِ طالبہِ علم. اللہ تعالیٰ کٔرنَس مغفرت. اَمہِ پتہٕ واتنٲو لاش أمۍ سٕنٛدِس گامَس منٛز، بہٕ چھُس ترٛان دِوان پانے، باقٕے عزیٖز تہِ ٲسۍ، دوٚپُکھ قبرِ منٛز کُسا والہِ أمِس، مےٚ دوٚپُس بہٕ والن یہِ قبرِ منٛز، اور اَتھوس کیٛاہ تُل مےٚ یہِ بچہِ. اللہ تعالیٰ کٔرنَس قبرٕ منور. ییٚتہِ کۭتیٛاہ مزوٗر ٲسۍ مزوٗر کرنہِ درٛاے اور آو گنجبانٕے یوت واپس، ییٚتہِ کۭتیٛاہ مُلٲزِم درٛاو تنخواہ ہیٚتھ آو مُلٲزِم نہٕ کُنے. سبحان اللہ، ییٚتہِ کۭتیٛاہ وِرِ ژَٹن وٲلۍ یِم حظ وِرِ کٲم چھِ کران، وِرِ پٮ۪ٹھ کھٔتۍ دَب لوٚب تہِ موٗدۍ، میانیو ڈاٹھیو یتھ موتس نِش چھُنہٕ کانٛہہ مَفر، کانٛہہ ژَلنٕچ جاے. ژٕ آسمانس کھستہٕ، ژٕ کُلٮ۪ن پٮ۪ٹھ کھستہٕ، ژٕ سیٹلایٹن پٮ۪ٹھ کھستہٕ، ژٕ واجن منٛز اَژٕ، ہیٚس تھاو مےٚ کُن بہٕ کیاہ وَنان چھُس، ژٕ واجن منٛز اَژٕ، ژٕ گۄپھن منٛز اَژٕ، ییٚمہِ ساتہٕ اجل آسی، ییٚمہِ ساتہٕ ٹایم آسہِ، ییٚمہِ ساتہٕ مُقرر آسہِ موت، کانٛہہ فرق گژھِ نہٕ، اکھ سیکنڈ لگہِ نہٕ فرق. یاد حظ تھٲیزِ ژےٚ تہِ مےٚ تہِ لگہِ نہٕ. اللہ تعالیٰ فرما ولی اجل ولی کُل اجل کِتاب. یا رسول اللہ، پرٛٮ۪تھ قومس پرٛٮ۪تھ انسانس چھُ وقت مُقرر. اذا جاء اجلهم لا یستاخرون ساعة ولا یستقدمون. ییٚلہِ انسانس موت یی، ییٚلہِ جوانس موت یی، ییٚلہِ مردس موت یی، ییٚلہِ زنہِ موت یی، رب فرمان اکھ سیکنڈ نہ گژھِ پتھ، اکھ سیکنڈ نہ گژھِ برونٛٹھ. وَلَن یُؤَخِّرَ اللّٰهُ نَفْسًا اِذَا جَاءَ أَجَلُهَا. اللہ تعالیٰ فرمان کٲنٛسہِ نفسس یی نہٕ ٹایم پتھ کرنہٕ. ییٚمِس اجل واتہِ، ییٚمِس ٹایم واتہِ، تۄہہِ چھا بوٗزمُت زانٛہہ کانٛہہ اِنجکشن بنیو موتہٕ کہِ بچاو خٲطرٕ؟ تۄہہِ چھا بوٗزمُت زانٛہہ؟ اگر سٲری ڈاکٹر سمن حظ، سٲری دُنہِکۍ ڈاکٹر، اَمہِ پتہٕ دَپان أسۍ بَناوو میڈِسن، اِنجکشن، ویکسیٖن، یہِ نفر گوٚژھ موتہٕ نِش بچُن، بچہِ حظ
تۄہہِ چھا بوٗزمُت پھۄکہٕ سۭتۍ بَچو موتہٕ نِش؟ تۄہہِ چھا بوٗزمُت منتر نِش بَچو؟ اللہ اکبر، اللہ تعالیٰ چھُ نقشہِ کھینچان. ییٚلہِ مَرن وٲلِس برونٛہہ کَنۍ چھُ عیال آسان، ییٚلہِ مَرن وٲلِس برونٛہہ کَنۍ چھُ عیال آسان، کورِ آسان، اولاد آسان، بعض وقت نۄشہِ آسان، عیال آسان، رب العالمین فرمان وَنن وٲلۍ چھِ وَنان وکیٖل من را، وکیٖل من را، چھا کانٛہہ پھۄکھ دِنہٕ وول؟ یہِ گوٚژھ بَچُن. چھا کانٛہہ منتھر پَرن وول؟ چھا کانٛہہ دَم کَرن وول؟ پھۄکھ دِنہٕ وول؟ وَظَنَّ أَنَّهُ الفِراق، اللہ تعالیٰ فرمان أمِس مَرن وٲلِس چھُ خیال گژھان مےٚ چھُ مَرُن، أمِس ہیٚکہِ نہٕ کٕہٕنۍ تہِ بَچٲیِتھ موتہٕ نِش، أمِس ہیٚکہِ نہٕ کٕہٕنۍ تہِ ٹٲلِتھ موت. اگر کم یِن أمِس موت ٹالنہٕ خٲطرٕ، ٹالہِ حظ کانٛہہ، ساری مٔشیٖنٔری گژھن فیل، سٲری اِنجَکشَن گژھن فیل، ییٚمِس اللہ تعالیٰ بَچایہِ أمِس مارِ نہٕ، تٔمِس تہِ چھُ پَتہٕ ٲخر مَرُن، اور ییٚمِس اللہ تعالیٰ مارِ تہِ موت دی، أمِس بَچاوَن وول چھُنہٕ کانٛہہ. فرمان چھِ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، فرموکھ ییٚلہِ مَیتَس چھِ تُلان حظ جِنازَس منٛز، یہِ گژھِ اَسہِ سۭتۍ آز پَگاہ کٲلکٮ۪تھ، ژٕ کیٛازِ چھُکھ بیٚیہِ کِس سَنان؟ ژٕ کَتہِ چھُکھ لوٚگمُت بیٚکہِ سٕنٛدۍ ٲبَن پَتہٕ؟ اے کوٚمٮ۪نٛٹ لیکھَن والیا، عزتَس زاگَن والیا، عزتَس پٮ۪ٹھ حملہٕ کَرَن والیا، ژٕ ہٮ۪کَکھ نہ عزت وٲلِتھ مٔرِتھ، ژٕ ہٮ۪کَکھ نہ غیبت کَران مٔرِتھ؟ نبی مُکرمَن فرمو علیہ الصلوۃ والسلام، فرموکھ ییٚلہِ مَیتَس چھُ تُلان، کورِ چھُ تُلان، لٔڑکَس چھُ تُلان، مَردَس چھُ تُلان، خاتوٗن تُل، یُس تہِ آسہِ، اِن یَکُو صالِحًا، اگر یہِ رُت آسہِ، حیا دار آسہِ، شرم دار آسہِ، توحیٖد وول آسہِ، نِمازِ گُزار آسہِ، یہِ چھُ وَنان قَدِّمُونِی، قَدِّمُونِی، مےٚ پَکنٲیِو جلدی جلدی جلدی. تۄہہِ منٛز کُس حظ چھُ یَژھان یہِ؟ ہاں، مگر اَتھ خٲطرٕ گژھِ نہ اِن یَکُو صالِحًا یہِ کِردار آسُن، اَتھ خٲطرٕ چھُ اَپُز ترٛاوُن، اَتھ خٲطرٕ چھِ غٲبت ترٛاوٕنۍ، اَتھ خٲطرٕ چھُ دِلچہِ بٮ۪مارِ ترٛاونہِ، اَتھ خٲطرٕ چھُ سوٗدٕچ لانَتھ ترٛاوٕنۍ، اَتھ خٲطرٕ چھُ شِرکُن نجاست ترٛاوُن، اَتھ خٲطرٕ چھُ بِدعتَن ہُنٛد زنٛگار ترٛاوُن، اَتھ خٲطرٕ چھُ لُکَن حق ہیوٚن ترٛاوُن، اَتھ خٲطرٕ چھِ لَو لَو کٔشیٖر چھِ بٔرِتھ لَو سۭتۍ، لَو لَوَر ہیٚکہِ نہ مٔرِتھ؟ اَہن حظ، اَتہِ کیٛازِ کٔر تۄہہِ ژھۄپہٕ؟ لَوَر ہیٚکہِ نہ مٔرِتھ؟ لَورَس چھا ییٚتی روزُن؟ عاشِق ہیٚکہِ نہ مٔرِتھ؟ دِلبَر ہیٚکہِ نہ مٔرِتھ؟ ییٚمِس ژٕ مَدَن وار چھُکھ وَنان، کَم وار، یہِ ہیٚکہِ نہ مٔرِتھ؟ معشوق ہیٚکہِ نہ مٔرِتھ؟ اور یِم مٔنٛزِم یارَس کَرَن وول، اَتھ بے شرمی، ترٛیِم ژوٗرِم نَفر دَپان بہٕ حظ چھُس کَتھ پَکناوان، دۄن دِلَن چھُس بہٕ کَران جُڑاونٕچ کوٗشِش، مِلاونٕچ کوٗشِش، ژٕ آسُکھ تَباہ تہِ بُرباد کَرنٕچ کَران کوٗشِش، اے مٔنٛزِم یارَس کَرَن والیا، چٲنۍ کٲم چھا مٔنٛزِم یارَس؟ چٲنۍ کٲم چھا بدمٲشی تہِ بے حیٲیی مَدَد کَرُن؟ چٲنۍ کٲم آسہِ نیکی مَدَد کَرُن، شرمی مَدَد کَرُن، تقواہَس مَدَد کَرُن. ییٚتہِ چھِ کَم درٛامٕتۍ شیٖرِ تہِ فَرحت، لٲل تہِ مَجنوٗن، لٲل تہِ مَیہِ کَر، نہ مَجنوٗن کُنہِ نہ لٲل کُنہِ، ییٚتہِ مَے کَم لٲلہٕ، کَم مَجنوٗن، نہ شیٖری کُنہِ، نہ فَراد کُنہِ، نہ غالِب کُنہِ، نہ سعود کُنہِ، نہ سودا کُنہِ، نہ کُنہِ شٲعر، نہ کُنہِ فَلسفی، نہ کُنہِ دانِش مَنٛد، نہ کُنہِ عقلا وزیٖر، نہ کُنہِ لیکھَن وٲلۍ. یور یِم آے تِم درٛاے، اور یِم چھِ یِم تہِ نیران، مگر اِنسان چھُ لالچی، اِنسان چھُ غٲفِل. تۄہہِ چھا پَتہ آز وَنہٕ بہٕ تۄہہِ اَکھ سِر اَکھ، اور تُہۍ کٔرِو اِنشاء اللہ سٲری اِتفاق، یُس زِندٕ چھُ آسان حظ أمِس چھُ پَتہ بہٕ روزٕ دۄہَے، أمِس چھُ پَتہ ہُے یوت موٗد کُس، ہے بیٚکِس جِناز پَرَن والیا
ژےٚ تہِ ہا پَرنے جِناز. اے بیٚکِس قبرِ منٛز ترٛاوَن والیا، ژےٚ تہِ ہن ترٛاونَے یِتھَے کٔنۍ. اے بیٚکِس لَحد وٕچھَن والیا، تَماش وٕچھَن والیا، اَکھ وقت آسہِ برابر. خبر أمِس ما گٔے لَحد نصیٖب، جِناز نصیٖب، قبر نصیٖب، غسُل نصیٖب، ژےٚ ما گژھی یہِ دٔریاب نصیٖب، سَمندر نصیٖب، ژےٚ ما گژھی بدل کیٚنٛہہ نصیٖب. رب العالمیٖن اَسہِ کٔرزِ ایمان نصیٖب، اَسہِ تھٲے زِ ایمانَس. میانیو ٹاٹھو، ایمانَس کٔرِو رٲچھ، ایمانَس کٔرِو رٲچھ، دیٖنَس کٔرِو رٲچھ. مرنہٕ وَرٲے چھُنہٕ کانٛہہ، مگر شوٗبدار موت، شوٗبدار موت، شوٗبدار موت چھُ ایمانُک موت، تقوہُک موت، اسلامُک موت. کرسچن چھُنا مران؟ کَتھ کٔرِو، یہوٗد چھُنا مران؟ ہیوٚن چھُنا مران؟ بُدھ چھُنا مران؟ کوٚمنِسٹ چھُنا مران؟ فِرعون کَتہِ؟ فِرعون سٕنٛز فِرعونیت کَتہِ؟ شداد سٕنٛز شدادیت کَتہِ؟ ابوٗ لہب سٕنٛز ابوٗ لہبیت تہٕ جہالیت کَتہِ؟ ابوٗ جہل سٕنٛز جہلیت کَتہِ؟ نمروٗد سٕنٛز نمروٗدیت کَتہِ؟ کم کم متکبر، کم کم متکبر زمیٖنَس منٛز، کم کم جابر، کم کم جابر کُنے نہٕ، کم کم ظالم کُنے نہٕ، کم کم قاتل کُنے نہٕ. نبی رحمتن فرمو علیہ الصلوۃ والسلام، دُنیاہَس منٛز یِم تہِ قتل گژھن، فرموکھ یِم سٲری قتل چھِ کھسان حضرت آدم علیہ الصلوۃ والسلام سٕنٛدِس نیٚچوِس. قابیٖلن یُس پَنُن بوے مور حابیٖل، گۄڈنیُک قتل کوٚر أمی. تَوَے یُس بِدت آسہِ ایجاد کَران، بے شرمی آسہِ ایجاد کَران، أمۍ سُنٛد سورُے وبال کٔمِس چھُ؟ ایجاد کَرَن وٲلِس، بیٚیہِ چھُ کَرَن وٲلِس تہِ یہِ وبال. نبی مُکرمن فرمو علیہ الصلوۃ والسلام، فرموکھ ییٚلہِ جِناز چھُ وۄتھان أمۍ سُنٛد، یکو صالحن، اگر یہِ نیک آسہِ، اگر یہِ نیک آسہِ، فرما بردار آسہِ، اللہ تعالیٰ ہس کھۄژن وول آسہِ، یہِ کیٛاہ چھُ وَنان؟ یہِ کیٛاہ وَنان؟ مےٚ تھٲیِو گَرے، مےٚ تھٲیِو کُٹھسٕے منٛز، نا مےٚ تھٲیِو کارخانسٕے منٛز، مےٚ تھٲیِو زٔمیٖنَس منٛز، باغَس منٛز. یہِ چھُ وَنان قدیمونی، مےٚ پَکنٲیتو جلدی جلدی، رۄبا اَسہِ تہِ بَنٲیزِ یِہوے قدیمونی. مےٚ کیٛاہ کٔرِو؟ مگر شرط کیٛاہ حظ چھُ؟ فرموکھ وَ یکوٗ گَرِ ذالِک، اگر یہِ بدل آسہِ، اَسہِ بَلاے کانٛہہ، توبوٗدَس منٛز چھِ بَلاے تہِ آسان حظ. یہِ توبوٗد یہِ چھُ ہر أکِس خٲطرٕ، یہِ چھُ ہر أکِس خٲطرٕ. اے توبوٗدَس تَماش وٕچھَن والیا، توبوٗدَس کھٔنٛڈرَن دِنہٕ والیا، توبوٗدَس فوٹو تُلَن والیا، یا چھُکھ ژٕ دَراصل پانَس تَماش وٕچھان؟ یا چھُ چٲنۍ گٲڑۍ، یا چھُ چانہِ خٲطرٕ تہِ؟ وَ یکوٗ گَرِ ذالِک، اگر یہِ مُشرِک آسہِ، اگر یہِ بِدتی آسہِ، اگر یہِ بے حیا آسہِ، اگر یہِ شراب چَنہٕ وول آسہِ، شراب چَوٲنی مَرِ، رۄبا آسہِ بَچاوان، اگر یہِ بے حیا آسہِ، اگر یہِ بے نِماز آسہِ، اگر یہِ سوٗد خور آسہِ، وَ یکوٗ گَرِ ذالِک. یہِ کیٛاہ چھُ وَنان؟ اہن حظ، یہِ کیٛاہ چھُ وَنان؟ نہ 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 بَل حظ، یہِ کیٛاہ وَنان؟ یہِ فرمان چھِ محمد الرسول اللہ، صحیح بُخاری کِتاب الجنایتَس منٛز، فرموکھ یہِ چھُ وَنان اَینَ تَذْہَبُون، ہے مےٚ کوٚت سا چھُ نِوان، اَینَ تَذْہَبُون، تُہۍ کوٚت گژھان؟ ییٖتیٛاہ لُکَن کوٚت گژھُن؟ بہٕ کَتھ منٛز بروس؟ مےٚ کوٚت چھُ نِوان؟ اَینَ تَذْہَبُون؟ رسول اللہ صلی اللہ علیہ وسلم فرموکھ اِنسانو وَرٲے چھُ پرٛٮ۪تھ کانٛہہ أمۍ سٕنٛز کرٛیکھ بوزان. اگر اِنسان بوزِ أمۍ سٕنٛز کرٛیکھ، کانٛہہ اِنسان بَچہِ نہٕ دُنیاہَس منٛز. ییٖژاہ خطرناک کرٛیکھ چھُ یِوان. اے مٲنٛز راتَن منٛز شُرنہِ کَرَن والیا، سِکہٕ رِکاڈ وَنَن والیا، لٔڑکِیَن سۭتۍ نَژَن والیا، رۄبا یَتھ قومَس کَر ہِدایت. یہِ چھا موت یاد؟ یہِ چھا موت یاد؟ اوترٕ پِکنِک منٛز أکِس جایہِ، پِکنِک ایٚکٕسکَرشَنَس منٛز أکِس جایہِ،
سانین بچین گروپ اور سکول گروپ اکی جائے بہ دپ سارے کور واریا کور حیادار شرمدار مگر اکثر یہ حال واریا بچی سکول پلو لگت ہمو بنوت رنگ یمن مزوس بچی یمن مزوس بچی حس مے وچھ نہ کیا یہ خبر حس صحیح خبر بچی وس یہ سکس سے ڈانس کر نوان ڈانس یہ پارک تم کھجل یہ باغ تم کھجل تک باغس کھالان خطا تک پارک کھالان خطا پارک کیا کور باغن کیا کور کلو کیا کور کور تو کم کور کشیر من چھ عام کت دپان رتل چھ بے حیا رتل حس چھ بنت رات بے حیا رتل چھن بے حیا رات چھ نعمت رات چھ رحمت غلط کران چھ بے حیائی کران چھ کھالان کت اگر دہس کر کان بے حیائی تیل چھ دہل تہ بے حیا یہ گو یہ بیا کورا چھ ملٹری والس ست نسان بہ گوس تھوڑا پتھی پہم حس یہ ون وز گوس پتھی پہم بیا کمس یہ مسلمان ہے جسے دیکھ کر شرما یہ گو مرن یاد یل سے پز پٹ اس مرن یاد ٹھسا پنن بچن تربیت کر چین بچہ آسان سوالے اکثر گرن حال وچو ونکس اکثر گرن ہوں ساری دیجو جواب حس اکثر گرن چی حال یا شو نئی بچ وچان وتھان بچ یا شو دہی بچ وسان کور یا شو کہی بچ وسان کور یت گرس من صبح نمازی گوڑ تران دہی بچ وتھ بچ کہی بچ وتھ بچ ساری دیو جواب سو گری پھلے حس سو گری بلیا سو بر گشا کامیاب سوری واز بوزن کیا کرے یوتان سازم کرو یہ کہی بچ تراؤن یہ بہی بچ تراؤن بہی بچ سان گھرن مز وتھان اور وقت نہیں کیا کرے یہ اکہ بچ شنگان یہ بہی بچ شنگان کھر مس مردار کھر سن پہ تو دبی مولوی صبن کور بیٹھ لفظ استعمال نبی کریم صلی اللہ علیہ وسلم فرمو صحیح حدیث مارکس مس ان اللہ یبغض رجل اللہ تعالیٰ سش اللہ تعالیٰ سو شخص کھران کمس کھران آگو چون تو میون کھرون اللہ تعالیٰ کھران کس حس اس دہس آس کھر سن پہ جکھان دہس آس صرف روپے بس نہ نماز نہ تلاوت نہ ذکر نہ حرام و حلال و خیال صرف وچھو تہ از حرام ہرس تمیزی گومت ختم حلال کیا وہ حرام کیا وہ صرف گسن اصل پکڑ کباب بریانی دینس پرس بریانی روز بلا صرف گسن آسن اس مٹک ڈے دیو مٹک چھ جبن ونا حرام دیو مٹک الا ماشاء اللہ تمیز چھنی مہنو ٹاٹھو یم بچی تے کتھ بن شہجار یم کتھ بن وفادار یہن شکمن من چھ سود اچھا یہن شکمن من چھ حرام اچھا یہن شکمن من چھ حرام ہرس آسان یمس بچس حرام ہرس آس یم سن خون بن حرام یم سن ماز بن حرام یہ بن شرمدار اور یہ حرام ہرس تو کباب کھین وول پتہ ون مولوی صاحب یت قومس کرتو کیا یت کرتو سہ کرتا پنی لیجی کیا سہ کرتا پنس پنہ قولی کیا چین قول تہ حرام چین ترام تہ حرام چون بت تہ حرام چین گشتاب تہ حرام چین حس اکثر اکثر نبی رحمتن فرمو سون زو گسن تمن فدا فرمو اک زمان وات لا یبال المر انسان کرن پروائی یہ بہ کھوان چھس یہ بہ چوان چھس امن الحلال امن الحرام بہس حرام کھوان کن حلال کھوان برابر یہ زمان آس برابر رنن واجن تہ گھس کوکرا آسن کھن والس تہ گھس کوکرا آسن یہ کیا ایستن یہ پروائی یہ کیا ایستن یہ لوٹک شاہ یہ سود شاہ یہ سرکاری مال شاہ
یہِ ہمساے سُنٛد چھا، یہِ رِشتہٕ دار سُنٛد چھا؟ یَڈ گٔژھ پَلٕنۍ، یَڈ گٔژھ پَلٕنۍ۔ نبی کریٖم صلی اللہ علیہ وسلم فرمو تٔمِس اِنسانَس کَرِ نہٕ اللہ تعالیٰ دُعا قبوٗل، تٔمِس حظ مت اَمہُ حرام و مشربہُ حرام و ملبسہُ حرام و غزیا بالحرام۔ صحیح مسلم، کِتاب الزکات۔ ییٚمۍ سُنٛد کھیوٚن تہِ آسہِ حرام، ییٚمۍ سُنٛد چیوٚن تہِ آسہِ حرام، ییٚمۍ سُنٛد ڈرٛٮ۪س آسہِ حرام، یُس پالنہٕ تہِ آسہِ یِوان حرام سۭتۍ۔ نبی صلی اللہ علیہ وسلم فرمو اَن یُس تجاب، أمۍ سُنٛد دُعا کَتہِ گژھن قبوٗل؟ کٔمۍ سٕنٛدۍ حظ؟ أمۍ سٕنٛدۍ دُعا کَتہِ گژھن قبوٗل؟ دُعا قبوٗل گژھنہٕ خٲطرٕ چھُ شرط، میانیو رفیٖقو، میانیو ٹاٹو، سُہ کیاہ چھُ؟ بہٕ یِمہٕ واپَس۔ یہِ چھُ سورُے وجہ۔ موت چھُ گوٚمُت مٔشِد اَسہِ، مَلکِل موت چھُ گوٚمُت مٔشِد اَسہِ، قبر چھِ گٔمٕژ مٔشِد اَسہِ، حقیٖقت چھِ یہِ، لحد چھِ گٔمٕژ مٔشِد اَسہِ، جِناز چھُ گوٚمُت مٔشِد اَسہِ، جِنازن چھُکھ ژٕ صدٕر لٲگِتھ یِوان، اور جِناز تہِ بَنے، جِناز تہِ بَنے رسمی جِناز، جِناز چھُکھ ژٕ پَران، فرض پوٚرتھا، سٲری ؤنِو، ظہر پوٚرتھا، عصر پوٚرتھا، مغرب پوٚرتھا، سل قبل تو سل، قبل تو سل علیک، نماز پر، اَمہِ برونٛٹھ ژےٚ یی نٮ۪ماز پَر، حاسب قبل تو قبل ان تو حاسب، پنٛنِس پانَس کَر حِساب، اَمہِ برونٛٹھ ژےٚ گژھی حِساب، زِن نفسک قبل ان توزن، پنٛنِس پانَس کَر وَزن، بہٕ کَتہِ چھُس، 30 ؤری کوٚت گٔے، 40 ؤری کوٚت گٔے، 50 ؤری کوٚت گٔے، 60 ؤری کوٚت گٔے، زِن قبل ان توزن، پنٛنِس پانَس کَر وَزن، اَمہِ برونٛٹھ ژےٚ یی وَزن کَرنہٕ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو یُس یہِ بدکار چھُ آسان، بے حیا چھُ آسان، یہِ چھُ وَنان اَینا تذهبون، مےٚ کوٚت چھُ نِوان؟ رۄبا اَسہِ بَچے زِ اَمہِ نِش، رۄبا اَسہِ بَچے نہٕ أسۍ۔ تۄہہِ کَرا بہٕ سوال حظ، سوال چھُ آسان، اَمہِ کھۄتہٕ چھِ حظ کانٛہہ تاوَن، اَمہِ کھۄتہٕ چھا کانٛہہ مُصیٖبت، اَمہِ کھۄتہٕ چھا کانٛہہ ذِلت تہِ رُسوٲیی؟ ییٚلہِ مَیت وۄنۍ آیہِ نہٕ تَتھ ہگوٗن، مےٚ کوٚت چھُ نِوان؟ دُنیاہَس منٛز حظ چھُ داداگر، دُنیاہَس منٛز حظ چھُ بوٚڑ پہلوان، دُنیاہَس منٛز حظ چھُ بَجہِ بَجہِ رانہٕ ہاوان پَنٕنہِ، بہٕ چھُس باڈی نمبر 1، دُنیاہَس منٛز حظ چھُ پنٛنیو بایسیپو سۭتۍ، پنٛنیو بایسیپو سۭتۍ روب تھاوان، پنٛنیو بَڑیو چَشو سۭتۍ دَپان بہٕ چھُس مِسٹر وٲلڈ۔ اے مِسٹر وٲلڈا، اے مِسٹر وٲلڈا، ژےٚ تہِ آسہِ یہِ قبرِ منٛز اَژُن، تَتہِ وَننَے نہٕ ژےٚ ژٕ چھُکھا مِسٹر وٲلڈ، تَتہِ وَننَے نہٕ ژےٚ ژٕ چھُکھا مِسِز وٲلڈ، تَتہِ وَننَے نہٕ ژےٚ ژٕ کَتہِ بَسان، تَتہِ وَننَے نہٕ ژےٚ ژٕ کِتھ، ژےٚ کُس مول، ژےٚ تہِ وَننَے نہٕ ژےٚ ژٕ کَمہِ ذاتہِ ہُنٛد، وَن حظ، تَتہِ وَننَے نہٕ ژٕ چھُکھا میٖر، ژٕ چھُکھا بٹ، ژٕ چھُکھا سعید، اے خانٛدرَس منٛز زا ژٕ وٕچھَن والیا، خانٛدرَس منٛز زٲیجار وٕچھَن والیا، خانٛدرَس منٛز قۄراب نٔرۍ وٕچھَن والیا، تَتہِ نہ یی نہٕ یہِ پرٛژھنہٕ، یُس تہِ مَیت آسہِ، یُس تہِ لاش آسہِ، یُس تہِ شخص آسہِ، گۄڈنیُک سوال کیٛاہ گژھِ؟ اہن حظ، گۄڈنیُک سوال کیٛاہ آسہِ؟ من رَبُک، چون رَب کُس، چون مُشکِل کُشا کُس، چون حاجت روا کُس، چون غریٖب نواز کُس، چون بندہ نواز کُس؟ ای یکُن مومِن، اگر أمۍ مومِن آسہِ، اگر أمۍ اللہ تعالیٰ یوتَس مُشکِل کُشا بَنومُت، اگر أمۍ اللہ تعالیٰ اوس حاجت روا بَنومُت، اگر أمۍ اللہ تعالیٰ یوتَس غریٖب نواز بَنومُت، یہِ اوس دَپان قبرِ برونٛٹھ میٛٲنۍ گردَن ژھیٚنہِ، مگر عرشہِ وٲلِس وَرٲیی گردَن، یہِ اوس دَپان ژٲرِل کُس ژارِ لٮ۪کھ، مگر تٔمۍ سٕنٛدۍ خٲطرٕ، یہِ اوس دَپان میٛٲنۍ اَتھٕ پیٚیہِ نہٕ ؤسِتھ، مگر اللہ تعالیٰ ہَس وَرٲے وۄتھَن نہٕ یِم اَتھ، یہِ وَنہِ فوراً ربی اللہ، ربی میون رَچھَن وول، میون مُشکِل کُشا، میون حاجت روا، سُہ کُس حظ؟ دوٚیِم سوال کیٛاہ گژھِ؟ اہن حظ، ڈِگری کۭژاہ چھے، دُکانَس کوٗتاہ اوسُے مال، بایسیپٕس کۭژاہ، تھایہِ کۭژاہ چھے، چٮ۪سٹہٕ کۭتیٛاہ، یی گژھیٛا سوال؟ دوٚیِم کیٛاہ گژھِ؟ من نبیُک، چون نبی کُس علیہ السلام؟ سوال چھُ لیٖک، پیپر چھُ لیٖک گوٚمُت حظ،
پیپر لیک سبحان اللہ اللہ اکبر منہ سلبس تاز سوال تاز دم سوال کیا حض من نبی چون نبی کس چون رہبر کس چون رہنما کس اگر یہ پت پت پکمت اگر ام پز پٹ رہبر تو رہنما زونمت محمد رسول اللہ علیہ الصلوۃ والسلام یہ ون کھڑ کرت کیا بلس ون کیا بنی کیا بنی دم سوال کیا ونی جواب کیا ونی ہے تھی قبر ورے ونان دم سوال کیا جواب سوال گھس من نبی اس نمایت یہ کلندر یہ جلندر یہ سکندر یہ عالم یہ جاہل ام ورت تر دم سوال من نبی جواب دن عربی پہ مومن دی عربی پہ ان شاء اللہ اگر نم عربی پورمت تہ مگر پرن ضروری اہن من نبی چون نبی کس یہ کیا ون نبی جی محمد علیہ الصلاۃ والسلام میون نبی کس رب العالمین اس فورم تریم سوال ما دین چون دین کیا چون ٹے کس اس دین بنوت اہن یہ پن دین اس اسلام اون اسلام زون اس اسلام پہ اس پکن وول اسلام معنی گو قرآن حدیث علی منہج سلف صالحین یہ ون کھڑ کرت کیا حض دینی اسلام ربا اس کر توفیق آز ون بہت کت تہ مومنس گسن ثور سوال کس ون تم کیا اکثر بوز مومنس کیا گسن ثورم کیا گس کیف عرفت اے خوش قسمتا اے بخت بڑیا اے عظیم مہت یہ ون نکیر تم ٹھیک کت کن لگی پتہ مومن دب کرا تو کتاب اللہ میں اس قرآن پورمت دا سورس آف ایجوکیشن یہ کت لج میں پتہ میں اس قرآن پورمت تب پہ اسم ایمان اور سہ اس پوز زانا توے لجم پتہ نبی صلی اللہ علیہ وسلم فرمو اس کافر آس منافق آس یہ کیا ون ہا ہا اے افسوس اے افسوس لا ادری انا کنت اقول بما يقول الناس بس اس تی آسا ونان یہ لوک اس ونان لوک اس کران واہ واہ لوک اس کران ٹاٹا بھائی بھائی لوک اس کران واہ واہ لوک اس کران ہا ہا مسکری آج چھ جوان ایکسکرشن گاڑی مز آسان افسوس سد افسوس یہ امی آ گاڑی پہ آب چھکان پنہ بین مسلمان بین بس واپس چھکان پہ کران تھینک یو ویری مچ استغفر اللہ یہ پکنک یہ طوفان بکر ساڑھے بجے انشاء اللہ وقت قریب حس بکر ساڑھے بجے انشاء اللہ نبی کریم صلی اللہ علیہ وسلم فرمو اذا مات الانسان فرمو منافق کیا ونان مے خبر امس جنت دور کھلو صحیح حدیث مارکس مس امس ونان اللہ تعالیٰ کور سہ محروم ام نش اور مومنس جہنم دور کھلو اللہ تعالیٰ بچو ام نش نبی صلی اللہ علیہ وسلم فرمو مومن ونان یا ربی اقم الساعة میانے ربا قیامت کر جلدی قیامت کر نبی صلی اللہ علیہ وسلم فرمو ہر صبح صبح تو شام ہر صبح تو شام ہر میتس ام سن مقعد ام سن ٹھکان حاضر کرنا ام پتہ ون حاضہ مقعد یہ چون ٹھکان یہ چون ٹھکان حتی تبعث توتام یتس کالس سے اللہ تعالیٰ کری زندہ نبی مکرمن فرمو علیہ الصلوۃ والسلام یہ انسان چھ مران اذا مات الانسان فرموک امس سان ترے کس سر ونو فرموک امس سان ترے یت بول میت سلاسا فرموک امس سان اہل و عیال اولاد آسان مول آسان نچی آسان باقی آسان بیشو آسان مال امس کمس سز بی فرموک و عملو بیشو آسان عمل امس
وۄنۍ یَرجو اِسنان زٕ چھِ واپَس یِوان یہِ حظ گژھِ اَسہِ سۭتۍ زٕ چھِ واپَس یِوان یَرجو اَہلُہُ و مالُہُ وۄنۍ بہٕ کا مہُ واحِد فرموکھ مال تہِ چھُ یِوان واپَس تۄہہِ چھا کُنہِ جایہِ بوٗزمُت رۄپیہِ لَچھ ترٛووُ کاکَس سٲری ؤنِو تۄہہِ چھا کُنہِ جایہِ بوٗزمُکھ زٔمیٖنٕکۍ کاکَد ترٛٲیِکھ کاکَس کاکا یِم چھِ زٔمیٖنٕکۍ کاکَد تۄہہِ چھا کُنہِ جایہِ گوٚمُت کَنَس کٲنٛسہِ ترٛٲوٕکھ ماسٹر ڈِگری تہِ پی ایچ ڈی ڈِگری سۭتۍ فرموکھ أمِس چھُ زٕ یِوان واپَس اَہل تہِ یِوان واپَس مال تہِ یِوان واپَس اور سۭتۍ کیٛاہ چھُ روزان عملو أمۍ سٕنٛز عمل چاہے اَصٕل عمل چاہے أمۍ سُنٛد خراب عمل بہٕ کَرٕ پَنُن کلام ییٚمہِ حدیٖث مارکَس سۭتۍ اِختِتام نبی مُکرمن فرمو علیہ الصلوۃ والسلام صحیح مسلم کِتاب الوصیہ اِمام مسلم چھُ اَنان وصیت کہِ کِتابہِ منٛز فرموکھ اِذا مات ابن آدم أکِس جایہِ اِذا مات الانسان ییٚلہِ اِنسان چھُ مَران انقطع عنہ عمله الا من ثلاث أمِس چھُ سورُے گژھان منقطع کیٛاہ حظ گژھان وٕنہِ ہیٚکہِ نہٕ نٮ۪ماز پٔرِتھ وٕنہِ ہیٚکہِ نہٕ واز پٔرِتھ تہِ واز بوٗزِتھ وٕنہِ ہیٚکہِ نہٕ علم حٲصِل کٔرِتھ وٕنہِ ہیٚکہِ نہٕ یہِ تِلاوت کٔرِتھ مۄکلیو مۄکلیو معنے یہِ گوٚو منقطع مۄکلیو معنے گوٚو نہٕ یہِ مۄکلیو اَصٕل معنے چھُ ٹرٛانسفَر گوٚو یہِ گوٚو اَکہِ دُنیا منٛز کوٚت درٛاو یِتھ کٔنۍ ماجہِ ہِنٛدِ شِکمہٕ منٛز درٛاو بَچہِ دُنیاہَس بیٚکِس دُنیاہَس یِتھَے کٔنۍ ییٚمہِ دُنیا منٛز گوٚو یہِ بیٚکِس جہانَس یَتھ أسۍ برزخ چھِ وَنان برزخ پَتہٕ کوٚت گژھِ یہِ ٲخرَتَس منٛز تَتھ چھِ وَنان ٲخرَت تَوَے دَ اٮ۪نٛڈ اَمہِ پَتہٕ آسہِ نہٕ کٕہٕنۍ زِندگی اَمہِ پَتہٕ آسہِ نہٕ کٕہٕنۍ زِندگی فرموکھ أمِس چھُ سورُے گژھان منقطع اِلا مِن ثلاث ترٛیو وَرٲے کٔژ حظ فرموکھ اِلا مِن صدقتٕن جاریہ صدقہ جاریہ چھُ روزان أمِس سۭتۍ صدقہ جاریہ أمۍ آسہِ کِتاب کانٛہہ لیچھمٕژ علمی کِتاب أمۍ آسہِ کانٛہہ پَرنومُت أمۍ آسہِ کانٛہہ ہیٚچھنومُت أمۍ آسہِ ہَسپَتال بَنومُت حظ أمۍ آسہِ ہَسپَتالَس مَدَد کوٚرمُت درسگاہَس لیبرٔری نَلکَس وغٲر اہن حظ کُنہِ جایہِ فرموکھ نہٕ ژوٗرِم سَماوار اہن حظ کھوٗپرٕ دار جاے ژوٗرِم ژَنجیٖم برٛیسوار پَنجوار اَسہِ گُزریو أکِس علاقَس منٛز یہِ حظ اَکھ کاک اَکھ تٔمِس چھُ پرٛٮ۪تھ دۄہ تِم دُہ کَران ڈاوُن لوڈ پرٛٮ۪تھ دۄہ یہِ حظ چھِ پرٛٮ۪تھ ؤری تِمَن دَپان یہِ کیٛاہ پرٛٮ۪تھ ؤری وازوان دَپان چھِ کاکَس خٲطرٕ سَپلاے گژھان کوٚت کھٮ۪وان کُس تانۍ گۄشتاب کٔمِس تانۍ رِستہٕ کٔمِس تانۍ دَپان یہِ واتہِ کاکَس گۄشتاب یہِ واتہِ أمِس اہن حظ میٖڈیا کہِ ذٔریعہٕ ییٚلہِ واتہِ اَسہِ تیٚلہِ ترٛاووس قبرِ منٛزٕے کَباب گۄشتابَس کیٛاہ لَگہِ حظ نہ اِلا مِن صدقتٕن جاریہ اَکھ کیٛاہ واتہِ صدقَے کُنہِ جایہِ چھُنہٕ ژوٗرِم ژَتجی ہِم برٛیسوار پَنجوار گۄڈنِچ عیٖد مَناوان أمِس گۄڈنِچ شَبہِ قدٕر مَناوان أمِس ییٚتہِ چھِ واریاہ تٔمِس عیٖذ دۄہ گژھان مٲلِس بابا بہٕ آو سا عیٖد مُبارک کَرنہِ بہٕ زبانہِ حال یہِ کُس نیٚچوٗ چھُ ییٚمِس عیٖذ دۄہ پیٚیہِ بابہٕ یاد عُمرِ دِتِکھ بَبَس چوب حظ بہٕ دَپہٕ نہٕ سٲری اولاد پَتہٕ چھِ گژھان عیٖذ دۄہ بیٚیہِ گژھان أمۍ سُنٛد مہراج چھِ آسان یوٗتاہ بوٚڑ چۄگہٕ لٲگِتھ بِنٛدرِ دار یہِ حظ یہِ کیٛاہ وَنان چھِ شیروانی اور بُمہٕ کٔڑِتھ حظ مہراز تہِ یہِ حظ یہِ بیٚیہِ تھٹِنٛگ کٔرِتھ وۄزُل بُتھ کٔرِتھ یہِ حظ یہِ یوٗتاہ بوٚڑ عُمرِ لوگمُت دَستار أمِس کیٛاہ لَگان حظ دَستار بیٚیہِ ہاوان مَحلَس بہٕ گژھٕ بٲگر کھیٚنہِ کھیٚنہِ یِتھ کٔنۍ شَربَت چیٚنہِ رٲژ چھِنہٕ بَہہِ بَجہِ اور ترٛیمہِ گژھان وُہ تٕرٛہ پانٛژتٕرٛہ نَفر ژَتجی نَفر بیٚیہِ رَٹان ژوٗرِ ژوٗرِ سۄن حظ بہٕ دَپہٕ نہٕ سٲری اَمہِ ساتہٕ کیٛاہ وَنان لُکَن بہٕ چھُو مُتقی ؤلی اعظم مہراز بہٕ گوٚژھو بٲگر کھیٚنہِ پٮ۪ٹھ اَمہِ پَتہٕ گژھان مٲلِس ماجہِ نِش بابا بہٕ نیرا زِندٕ اوس نہٕ زانٛہہ وَنان موجی بہٕ نیرا زِندٕ اوس پانٛژَن دۄہَن آسان شٮ۪ن دۄہَن آسان لاپَتہ پَتہٕ اوس دَپان اورٕ یِتھ بہٕ آوسَے اورٕ مٲلۍ تہِ ماجہِ تہِ چیٚچہِ وٕچھِو تُہۍ کۭتیٛاہ غٲفِل چھِ چیٚچَس چھَنہٕ خبرٕے نہ چھِ چیٚچہِ نہٕ خبر نہ چھےٚ کاکَس خبر نیٚچوٗ کَتہِ چھُ سُہ آسان کھَر مستی سۭتۍ سُہ آسان ڈانسَن سۭتۍ سُہ آسان کَلبَن منٛز سُہ آسان ڈانٕس کَلبَن منٛز نیٚچوٗ کیٛاہ دَپان میٛانہِ پَروَردِگارا ییٚتٮ۪ن چھی تَتٮ۪ن چھی شَرمو حیا کٔرۍزٮ۪س عطا ہر شَرمو حیا کٔرۍزٮ۪س عطا بیٛاکھ مُصیٖبتہ چھُ کٔشیٖرِ منٛز وٕنۍکٮ۪س عام سٲری بوٗزِو حظ بیٛاکھ عام مُصیٖبتہ چھُ ییٚتہِ چھِ کورِ کَران صُبحٲے یہِ حظ یہِ اٮ۪نگیجمٮ۪نٛٹ گَنڈان مےٚ چھُنہٕ گۄڈٕ تَران سَمٕجھ گَنڈُن کیُتھ گوٚو یہِ گَنڈُن گژھِ نِکاح سۭتۍ قُران چھُ وَنان اَکھ دُل نِکاح اَکٕت چھِ وَنان گَنڈَس یِم چھِ قیامتَس تام بیٚیہِ گَنڈٕ دۄن نِکاح گژھِ یِمَن صُبحٲے چھِ کَران اَکھ بدتریٖن کَلچَر چھُ گوٚمُت وٕنۍکٮ۪س عام صُبحٲے چھِ بٔچی کیٛاہ حظ کَران اہن حظ پیشنَس چھِ آسان یہِ پارکَن منٛز دَپان ماے ڈِیَر ہَسبَنٛڈ بہٕ چھُس وَنان ماے ڈِیَر وایِف
اور مال تہ ماج تہ وچھو کس اکھ بے غیرت چھ چشمن بدلہ چھ تمن زن بانٹ لگتھ تم چھ ونان حظ تم چھ فخر سا ونان دپان بہ گئی چکرس اور اگر نہ یم چکرس نیرن ہائے افسوس اگر نہ یم چکرس نیرن مول موج دپان کتیس سیود سادشی تہن کہین تگان کر چکرا موج چھ ونان کوری خبر ام دیت نئے فون چھ فون دیت نئے نا موجی ونے دیت نہ ژور دہی گھنٹہ مے دپانس تیل چھک نہ پسند امس اخ موجس اکس علاقس مز ودان حض ماتم کران تمس دبک موجی ز کیا جوتا ودان دپان کوری ملیو نہ فون کہین استغفر اللہ ہے ماجو تو نہ چھ نہ فون منگان تو چھ بے شرمی منگان یعنی کوری تہ لڑکس ساتھ لگ فون کوری ہن فون لڑکہ سن فون کوری ہن فون پلس لڑکہ سن فون از کال ٹو بمبری از کال ٹو تباہی از کال ٹو وارانی تم گھر تہ گھن واران نبی صلی اللہ علیہ وسلم فرمو امس یہ صدقہ جاریہ دوم فرموک علم ینتفع بہ علم یم سی فائدہ ملان کس حس گئی ام پرن ام ہچن قرآن سنت فقہ وغیرہ تریم فرموک ولدن صالحین سوری ولد فرموک ولدن اہن حظ ولدن صالحین نیک بچہ شیطان بچ نا ولدن صالح ولدن صالح مگر ولدن صالح خطر چھو والد صالح تہ بنان اس نچو اس مول آ پان رباب وایان پان آس گیون وول نچو بنے محدث نچو بنے مفسر فرمک ولدن صالحین یدعو لہ اس نیک بچہ امس دعا کر کمس حس یہ ژورم دہ تھان سارے سپارہ اکثر تم غلط پران اکثر پران غلط حضرت عائشہ فرمان کتیا قرآن پران یہ قرآن تم نے لانت کران فرمان کم من یقرا القرآن والقرآن یلعن کتیا قرآن پران قرآن چمن یہ آخری کلام قرآن چمن لانت کران مثلا چھ بابس پران کاکس پران ویل للمطففین وران برباد گسن چھون تولن وے اگر کافی آس گو تک ونان امس کاکا برباد تک ونان اللہ نجعل لعنت اللہ علی الکاذبین لعنت اسن اپزیرس اگر یہ اپزیرس کاکا لعنت ولدن صالحین یدعو لہ فرمک نیک بچہ اس امس دعا کر رب العالمین اس کرو دعا رب العالمین اس دی موت سمجھن توفیق اس دی قبر سمجھن توفیق رب العالمین اس دی قبر ہن موت آخرت حقیقی فکر کرنا توفیق رب العالمین اس دی موت خطر تیار روزن توفیق آخرت خطر تیار روزن توفیق رب العالمین اس تا پن وفادار پن سٹیٹس نبی علیہ الصلوۃ والسلام سے وفادار رب اس موت وز کر سنس ایمان رش موت پر کر سنس ایمان رش یا اللہ موت سختی کر زی آسان یا اللہ سون موت کر زی ایمانی موت سون موت بن زی یہ بن زی رحمت موت یہ بن زی ہدایت موت رب العالمین یتس کالس اس زندہ تھاوک تیتس کالس تھ زندہ قرآن و سنت تابع پن دین رحمت تابع رب العالمین اشرش پنو عذاب نش سنس ایمانس کر رش رب العالمین سنس ایمانس کر رش یہ عظیم و شان پروگرام رب العالمین یمو تہ مدد کورمت یا مدد کران تمن کر مدد جمعیت اہل جموں کشمیر کے طرف پروگرام رب العالمین تت کر حفاظت تت کر حفاظت رب العالمین تس سیت کر عالم اسلامس حفاظت عالم اسلام کس نارس کر گلزار کشمیر کس نارس کر گلزار رب اس کر آزادی عطا اس کر ظلم و ستم مز رب العالمین یمو چاہنی وت مز زود رب العالمین تہن شہادت کر قبول تہن درجات کر بلند رب اس کر رش سان مال ماجن کر رش مین عزیز محترم عالم دین ممتاز عالم دین فضیلت شیخ ارشاد احمد تاندری صاحب مین رفیق یہ قریبی دوست مین اچھ لک گڑ پہ گزرمت پانو ان والد صاحب بمار یہ حق سپدان اس رب العال یہ تم گومت ایکسیڈنٹ اللہ تعالیٰ کریں تم شفا رحمت نصیب حال حال گزرے ان بڑب اللہ تعالیٰ کریں تم بڑب آسن تو لکڑ کت نبی کریم صلی اللہ علیہ وسلم فرمان ہنین کس موقع پہ انا ابن عبد المطلب بہ عبد المطلب سن نیچو یہ فرموک نہ انا عبد ابن عبد اللہ بہ عبد اللہ سن نیچو کیا فرمان اللہ اکبر کن سا یہ بڑبب آسان یہ مالس کھت آسان حس یہ بڑ رحمت یہ بڑبب بڑ رحمت نان ان بڑبن قدر کران حس ان نان رچھان
پنہِ خوٗنہٕ سۭتۍ حظ یِم بٕڈبَب تہِ نانہِ بَنَن نہٕ، یِم مٲلہِ ماجہِ بَنَن نہٕ، وَللہ یِتھۍ مٔدٕرۍ آلو بَنَن نہٕ، رۄبا تٔمِس کٔرزِ مغفرت، رۄبا تٔمِس کٔرزِ مغفرت، سانٮ۪ن بٕڈبَبَن تہِ کَر مغفرت، سانٮ۪ن نانٮ۪ن کَر مغفرت، یَتھ جماعتَس کَر مغفرت، یَتھ جماعتَس منٛز یا اللہ ییٚمِس رُت حاجت تٔمِس کٔرزِ روا، رۄبا تٔمِس کٔرزِ روا، رۄبا أسۍ چھِ پَتھرٕ پیٚمٕتۍ اَسہِ تُلزِ تھوٚد، رۄبا أسۍ چھِ بٮ۪مار شِفا عاجِل کَر عطا، رۄب العالمیٖنَس سٲنۍ جٲیِز تَماہ کَر جمع، یا اللہ سٲنۍ جٲیِز ارمان کَر پوٗرٕ، رۄب العالمیٖنا سٲنۍ تنٛگ دٔستی کَر دوٗر، کورِ عیالَس کَر یٲری، کورِ مالٮ۪ن سوز رٕتۍ خٔریٖدار، رۄب العالمیٖنا اَسہِ دِیہِ خِطابَس اَتھ خِطابَس پٮ۪ٹھ غور کَرنُک توفیٖق، یہِ سَمجھنُک توفیٖق، یہِ عِبرَت حٲصِل کَرنُک توفیٖق، اَسہِ دِ بار بار پنٛنہِ دیٖنہِ رحمتٕچ خدمت کَرنُک توفیٖق، وَصَلَّى اللہُ وَسَلَّمَ وَبارَكَ عَلَى نَبِيِّنَا مُحَمَّدٍ وَعَلَى حي على الفلاح.